السلام علیکم میانیو ٹاٹھیو گوٚبرو۔ أسۍ چھِ پران کلاس فِفتھ، تہٕ یتھ منٛز چھِ اسہِ ٹاپک ایسسمنٹ۔ اتھ منٛز چھُ کوسچن نمبر 4 اسہِ پتھ کُن کوٚرمُت۔ آز چھُ کوسچن نمبر پٲنٛژِم، Find the area of rectangles whose length is 6 units and breadth 4 units. یہِ چھُ اسہِ ریکٹینگل، یپٲرۍ چھِ یہِ 4 یوٗنٹ، یپٲرۍ چھِ 6 یوٗنٹ، یپٲرۍ تہِ 6 یوٗنٹ، یپٲرۍ تہِ 4 یوٗنٹ۔ وٕچھِو، لینگتھ آف ریکٹینگل چھِ 6 یوٗنٹس، برٛیڈتھ آف ریکٹینگل چھِ 4 یوٗنٹس۔ تیٚلہِ گوٚو therefore the area of rectangle گوٚو لینگتھ اِنٹو برٛیڈتھ، سُہ گوٚو 6 یوٗنٹس اِنٹو 4 یوٗنٹس، سُہ چھُ یِوان اَسہِ 24 square units. Fill in the blanks چھُ اَسہِ سوال ییٚتہِ۔ ایریا آف سکیر، یہِ کَتھ برابر چھُ؟ یہِ چھُ اَسہِ side into 4، side into 4۔ Area of rectangle length into breadth. توٚرا فِکرِ؟ یعنی سکیرس ییٚمہِ ساتہٕ أسۍ ایریا ژھانٛڈو، تَتہِ کران چھِ أسۍ کٲم، اکھ سایڈ ضربہِ دِمو 4۔ تہٕ ییٚمہِ ساتہٕ ریکٹینگلس أسۍ ایریا ژھانٛڈو، تَمہِ ساتہٕ چھِ اَسہِ کَرٕنۍ اَمِچ لینگتھ ضربہِ برٛیڈتھ کَرٕنۍ، یعنی لمبٲے ضربہِ چوڑٲے۔ پَتہٕ چھُ question number 7۔ If length of a room is 6 meter، دَپان اَکہِ کَمرٕچ لمبٲے چھِ 6 میٖٹر، اینڈ برٛیڈتھ 4 میٖٹر، تہٕ کھجر چھُ 4 metre. The area of each tile is 1 meter into 1 meter. تہٕ یَپٲرۍ چھُ بیٛاکھ دٔلیٖل، اَتھ چھِ ٹٲل لگاوٕنۍ، تِم ٹٲلُک یعنی ایریا چھُ 1 میٖٹر ضربہِ 1 میٖٹر، یعنی 1 میٖٹر چھُ کھجر تہٕ 1 میٖٹر چھُس زیچھر تہِ۔ How many tiles are required for the room? تیٚلہِ کۭتیٛاہ ٹٲل لَگَن اَسہِ اَتھ کَمرَس، ییٚمِچ لَمبٲے 6 میٖٹر تہٕ 4 میٖٹر کھجر چھُ؟ لینگتھ آف روٗم کَرو 6 میٖٹر، برٛیڈتھ آف روٗم 4 میٖٹر، ایریا سَمہِ اَمیُک ایل اِنٹو بی، یعنی لینگتھ اِنٹو برٛیڈتھ، سُہ گوٚو 6 اِنٹو 4، سُہ بَنہِ اَسہِ 24 میٖٹر سکویر یا سکویر میٖٹرس۔ اچھا، ٹایلز لینگتھ گوٚو 1 میٖٹر، ٹایلز برٛیڈتھ چھُ 1 میٖٹر، تہٕ ایریا آف ٹایل گوٚو 1 اِنٹو 1، سُہ گوٚو 1 metre square. Therefore, in 24 meter square, the tiles will fit. کۭتیٛاہ گژھن اَتھ منٛز؟ یعنی 24 سکویر میٖٹرن منٛز گژھن تیٚلہِ 24 ٹٲل، کیٛازِکہِ اَمیُک ایریا چھُ 1 میٖٹر سکویر، یعنی یہِ چھُ پرٛٮ۪تھ کُنہِ سایڈٕ 1 1 میٖٹر، چھُنہ؟ تہٕ یِمے اَنو تیٚلہِ أسۍ 24 ٹٲل تہٕ بَرو اَتھ کَمرَس منٛز، تہٕ یِم یِن برابر۔ توٚرا فِکرِ؟ Therefore, 24 tiles are required for the room. تہٕ اَسہِ لَگَن تیٚلہِ 24 ٹٲل اَتھ کَمرَس۔ تہٕ أتھۍ سۭتۍ اَسہِ اِجازت، مگر کٔرۍتو کٲم، یِم لیکھزیو پنٛنہِ کاپی پٮ۪ٹھ یِتھَے کٔنۍ، أتی کیٛاہ سا دِیِو بیٚیہِ نظر، تاکہِ کُنہِ جایہِ ما آسہِ کینٛہہ پھیٖر روٗدمُت، کُنہِ جایہِ ما آسہِ کینٛہہ مٔشِتھ گوٚمُت وغیرہ۔ تہٕ یہِ کٔرۍزیو کاپی پٮ۪ٹھ نوٹ، تہٕ أتی کیٛاہ سا کُنہِ ساتہٕ ما پیٚیو ضوٚرَتھ اَتھ نظر دِنٕچ۔ أسۍ اِجازت تیٚلہِ، شُکریہ۔